نبی کائنات صلی اللہ علیہ وسلم سٕنٛدۍ یار چھِ تشریف فرما، ابن عباس چھُ راوی، یار چھِ تشریف فرما، انتظار چھِ کران کٔمِس؟ محمد۔ کائناتُک محبوب علیہ الصلوۃ والسلام چھُ وۄنۍ تشریف انناے۔ اما یارن پیوٚو پٔتِم کیٛاہ تام یاد۔ اکھ یارا ووٚتھ، دوٚپُن، عجبا، کوٗتاہ تعجب چھُ۔ دوٚپُن، کیٛاہ؟ ان اللہ اتخذ من خلقہ خلیلا۔ ربن بنوو مخلوق منٛز پنُن دوست۔ ربن بنوو۔ تعجبس لایق چھِ کتھ، اگر وۄنۍ بناونٕے اوسُس کانٛہہ مقرب فرشتہٕ آسہِ ہا، أسۍ دپہو فرشتہٕ چھُ نوٗرٲنی فرشتہٕ، مگر نہ، ربن چھُ ژورمُت مخلوق منٛز دوست، لُکو منٛز۔ کُس؟ اتخذ ابراہیم خلیل اللہ۔ ابراہیمس چھُ اورے ونان، یہِ چھُ خلیل اللہ، خلیل اللہ، خداے سُنٛد دوست، خداے سُنٛد۔ اتھ پٮ۪ٹھ کوٚر صحابہ کرامو تعجب۔ ابراہیم علیہ السلامس ووٚن پروردگارن، ژٕ چھُکھ میون خلیل۔ اتھ پٮ۪ٹھ کوٚر یِمو۔ بیٛاکھ ووت أمِس سۭتۍ، دوٚپُن، ہے، یہِ تہِ چھُ تعجبس لایق۔ دوٚپُن، کیٛاہ؟ اہن سا، ابراہیم چھُ خلیل اللہ۔ بیٛاکھ گوٚو کھڑا، دوٚپُن، بوز سا، یہِ تہِ چھُ تعجبس لایق۔ نوح نجی اللہ، نوح علیہ السلام چھُ نجی اللہ۔ اتھ پٮ۪ٹھ تہِ کوٚرُکھ تعجب۔ امہِ پتہٕ ووت بیٛاکھ، دوٚپُن، موسیٰ چھُ کلیم اللہ، ییٚمِس سۭتۍ پروردگارن کلام، اتھ پٮ۪ٹھ چھُ تعجب۔ بیٛاکھ گوٚو کھڑا، دوٚپُن، ہے، یہِ تہِ چھِ تعجبس لایق کتھ۔ دوٚپُن، کیٛاہ؟ عیسیٰ روح اللہ و کلمتہ۔ عیسیٰ چھُ مٲلِس ورٲے اوٚنمُت روحِ پروردگار۔ مول نہٕ کِہیٖنۍ، مٲلِس ورٲے اوٚنُن دُنیاہس۔ أمۍ کوٚر اتھ پٮ۪ٹھ تعجب۔ بیٛاکھ ووت، أمۍ دوٚپ، یہِ تہِ چھِ تعجبس لایق۔ دوٚپُن، کیٛاہ؟ آدمن خداین، نہ چھُس مولٕے، نہ چھُس مولٕے تہٕ نہ چھَس موجی۔ اتھ پٮ۪ٹھ تہِ شوٗبہِ تعجب۔ یِم چھِ تعجبٕے کران، اما تشریفن چانہِ تہٕ میانہِ تاجدار، غمخوارِ امت جناب نبی رحمت صلی اللہ علیہ وسلم فرموون، میانیو یارو، قد سمعت کلامکم و عجبکم۔ مےٚ ہا بوٗز تُہۍ کیٛاہ ٲسوٕ ونان تہٕ بیٚیہِ کتھ ٲسوٕ تعجب کران۔ تُہُنٛدِ نبی رحمتن ہا بوٗز تُہۍ کیٛاہ ٲسوٕ ونان۔ اوے ووٚن میانہِ اعلیٰ حضرتن، دوٚپُن، دور نزدیک کے سننے والوں کا کان لالے کرامت پہ لاکھوں سلام۔ لبہائے مبارک، اگر تُہۍ پنٕنۍ لبہائے مبارک یوت تُلِو، پروردگارن چھُ سُہ علم تہٕ سۄ نظر عطا کٔرمٕژ، مےٚ چھُ فِکرِ تران تُہۍ کیٛاہ چھِو ونان۔ مےٚ ہا بوٗز تُہُنٛد کلام تہِ، تُہُنٛد تعجب تہِ۔ تُہۍ ٲسوٕ نا ونان ابراہیم خلیل اللہ؟ یِمو دوٚپ، اہن حظ۔ دوٚپُن، وہو کذالک، سُہ چھُ خلیل اللہ، شک چھُنہٕ۔ تُہۍ ٲسوٕ نا ونان موسیٰ کلیم اللہ، وہو کذالک، سُہ چھُ کلیم اللہ، شک چھُنہٕ کینٛہہ۔ تُہۍ ٲسوٕ نا ونان عیسیٰ روح اللہ، وہو کذالک، شک چھُنہٕ کینٛہہ۔ تُہۍ ٲسوٕ نا ونان آدم چھُ صفی اللہ، وہو کذالک، شک چھُنہٕ کینٛہہ، سُہ چھُ صفی اللہ۔ مگر بوٗزوٕ میانیو یارو، وۄنۍ بوٗزوٕ تُہُنٛد محمد رسول اللہ، یہِ کمہِ شانُک پیغمبر چھُ۔ وۄنۍ چھُ کران پنُن مرتبہ بیان۔ حضرت محمد، ہُمن مراتبن کوٚر تصدیق محمد عربی صلی اللہ علیہ وسلم۔ یہِ تُہۍ ونان ٲسوٕ، تہِ چھُ برحق شان، سۄ چھِ تِہنٛز شان۔ امہِ پتہٕ فرمونکھ، الا خبردار، انا حبیب اللہ ولا فخر، بہٕ چھُس حبیب پروردگار، بہٕ چھُس رب سُنٛد دوست، مگر اتھ پٮ۪ٹھ چھُم نہٕ فخر کینٛہہ۔ تیٖژ ندامت ٲس سٲنِس تاجدارس۔ مولوٗدس منٛز یِوان والیو سیٖرت نیٖزیو سۭتۍ۔ اسہِ منٛز گژھِ ندامت آسٕنۍ۔ اسہِ منٛز گژھِ، سُے چھُ ییٚمہِ مجلس ہُنٛد مُدعا تہٕ چھُنہ آسان۔ أسۍ کرو وُنہِ اوصاف چھِ کران بیان۔ مےٚ ووٚن نا گۄڈٕ گژھِ واریاہ وقت۔ اوصاف چھُ مولوٗد پاکس منٛز بیان کران۔ یِم گژھن نا اسہِ منٛز آسٕنۍ۔ أسۍ گژھو نا یِمن پٮ۪ٹھ عمل کرٕنۍ۔ سون تاجدار اوس سٮ۪ٹھاہ ندامت وول۔ ندامت رٹو انشاءاللہ سٲری۔ ندامتس چھُ اللہ تعالیٰ ہن تھوٚومُت پھل۔ چھُنہ یتھ کٲشِر پٲٹھۍ ووٚن میٲنۍ پیٖرن حضرت علمدارِ، دوٚپُن، عارفو اوے لتھ دِژ راحتس شب روز وورو أچھو کِنۍ خوٗن۔ موٚدُر مٮ۪وٕ چھُے اتھ ندامتس، وۄنۍ پیوم ژےٚ گرٛیٚکہِ وِزِ نہٕ۔ کوٗتاہ تہِ بوٚڑ آسکھ، ندامت رٔٹۍ زِ میٲنِس نبی تاجدار سٕنٛدِ کھۄتہٕ تھوٚد اوس نہٕ کانٛہہ، مرتبن منٛز بوٚڑ اوس نہٕ کانٛہہ، بُلند تہٕ بالا اوس نہٕ کانٛہہ، تاجدارس ہیوٗ کانٛہہ۔ مگر تٔمۍ تہِ ووٚن، یہِ مرتبہٕ تہٕ مقام ٲسِتھ، ولا فخر، فخر چھُم نہٕ۔ امہِ پتہٕ کیٛاہ فرمونکھ؟ مختصر پٲٹھۍ چھُس بہٕ بیان کران، وقت چھُ کم۔ انا سید الاولین والآخرین، بہٕ چھُس اولینن تہِ سردار، آدم علیہ السلامس پٮ۪ٹھ، تمہِ پٮ۪ٹھ عیسیٰ علیہ السلامس تام تِمن تہِ سردار، قیامت کِس صُبحس تام یِن یِم تِمن تہِ سردار محمد رسول اللہ۔ ولا فخر، فخر نہٕ، سۭتۍ سۭتۍ ندامتُک اظہار۔ کُس کران؟ محمد رسول اللہ صلی اللہ۔ امہِ پتہٕ کیٛاہ فرمونکھ؟ بوٗزِو، امہِ پتہٕ کیٛاہ ووٚنُن؟ بوزن لایق کتھ چھِ۔ وَلہٕ، امہِ پتہٕ کیٛاہ ووٚن میانہِ تاجدارن؟ انا حامل لواء الحمد یوم القیامہ۔ ییٚلہِ ہا قیامت برپا گژھِ، حمدُک جھنڈٕ آسہِ دستِ قدرتن منٛز رسول کریمس۔ اتھ جھنڈس تل آسہِ آدم تہِ علیہ السلام، اتھ تل آسن یِم سٲری پیغمبر، مگر جھنڈٕ تُلِتھ کُس آسہِ؟ محمد عربی پنٕنۍ عظمت کرن بیان، ولا فخر، مگر اتھ پٮ۪ٹھ تہِ نہٕ فخر کینٛہہ۔ فرمونس، بہٕ گوس سُہ پیغمبر، تُہُنٛد پیغمبر، یُس جنتس دی گۄڈٕنیُک دستک۔ کیٛاہ دی؟ فیفتح اللہ لی ومعی فقراء المؤمنین۔ رب کھلایہِ میانہِ خٲطرٕ جنتُک دروازٕ، مےٚ سۭتۍ اژن میانہِ اُمتٕکۍ محتاج، فقیٖر، غریٖب، یِم زن ایٖمانس پٮ۪ٹھ آسن روٗزمٕتۍ، زندگی آسٮ۪کھ گُزارمٕژ، تِم اژن مےٚ سۭتۍ سۭتۍ گۄڈٕنیتھ جنتس۔ ولا فخر، فخر چھُنہٕ تُہنٛدِس پیغمبرس یِمن مرتبن تہٕ یِمن مقامن پٮ۪ٹھ۔ یہِ پیوم یاد، ییٚلہِ وۄنۍ فخر چھُ، کائناتس منٛز چھُنہٕ أمِس ہیوٗ۔ یتھ کۄچھِ منٛز یہِ وۄنۍ یِیہِ، سۄ کۄچھ چھَنہ ساروی کۄچھو کھۄتہٕ۔ یتھ بطنس منٛز یہِ قرار کوٚر نبی پاکو، سُہ بطن چھُ ساروی بطنو کھۄتہٕ اعلیٰ۔ تتھ بطنس ہیوٗ نہٕ کانٛہہ بطن کینٛہہ۔ اوے ووٚنُس آمنہ برزنجی رحمت اللہ علیہ، دوٚپنس، آمنو وخصها الکریم، پروردگارن کٔرنکھ ژٕ خاص، پروردگارن دِژ مےٚ عظمت خاص، ژےٚ ہِش موجا نہٕ کانٛہہ، ژےٚ ہِش موجا نہٕ کانٛہہ، ژےٚ للنوتھن کۄچھِ منٛز محمد رسول اللہ۔ اتھ بطنس ٲسۍ نَے ساسہٕ بٔز سلام، ساسہٕ بٔز کیٛاہ، کروڑہا سلام یتھ بطنس منٛز نون رٮ۪تن قرار کوٚر محمد عربی صلی اللہ علیہ وسلم۔ آ، ییٚلہِ وۄنۍ ہر کانٛہہ موج کرِ دعویٰ، ییٚتہِ چھِ کانٛہہ موج آسان، أمِس چھُ اولاد آسان ڈاکٹر تہٕ فخر کوتاہ چھُس۔ کٲنٛسہِ چھُ نیٚچوٗ آسان انجینئر تہٕ فخر کوتاہ چھُس۔ کٲنٛسہِ چھُ نیٚچوٗ پروفیسر تہٕ فخر کوتاہ چھُس۔ بہٕ دپان، آمینو، ژےٚ کوتاہ فخر تھووُے خداین۔ ژٕ ییٚلہِ محشرس منٛز وۄتھکھ، چون تاجدار آسہِ رحمت للعالمین۔ کائناتس منٛز نہٕ بیٚیہِ رحمت للعالمین کانٛہہ، ژےٚ ہیوٗ نہٕ کانٛہہ۔ اوے دِژٕس خداین یہِ خٲصیت۔ یی چھُ کران بیان، یہِ بنٲوٕن موج حضرت محمدی۔ اللہ تعالیٰ ہن کٔر آسمانن ندا، زمینن ندا، کیٛاہ کوٚرُن ندا؟ ندا کٔرٕن بحملها لأنواره ذاته وصبا كل صب لهبوب الصبا وكسيت الأرض بعد طول جدبها من النبات حللا سندسية وأينعت الثمار وأدنى الشجر للجاني جناحه ونطقت بحمله كل دابة لقريش۔ چارپالے کتھ کرنے زاو ییٚلہِ شاہ عرب، وۄتھ ستارے تس سلامے ہستی زُو وۄتھراو۔ از چھُ لال سان سونُے عیدِ میلاد ہا، از چھُ لال سان۔ ہاوُہس یی کران بیان، دپان، چارواین تانۍ زبان، یِم لٔگۍ کتھٕ کرنہِ، ییٚلہِ یُن اوس دُنیاہس حضرت محمد۔ یی چھِ کران بیان، دپان، ول، بیٚیہِ کیٛاہ سپُد؟ یِم تہِ لٔگۍ فصیح زبانہِ منٛز کلام کرنہِ، وخرت الأسرة والأسنام على الوجوه والأفواه وتباشرت وحوش المشارق والمغارب ودوابها البحرية واحتست العوالم من السرور كأسا ومياه وبشرت الجن بإظلال زمنه وانتهكت الكهانة ورهبت الرهبانية ولهج بخيره بخبره كل حبر خبير وفي غنى حسنه أتاه وأوتيت أمه في المنام فقيل لها إنك قد حملت بسيد العالمين وخير البرية وسمي إذا وضعت محمدا لأنه ستحمد عقباه. عطر اللهم قبره الكريم بعرف شذي من صلاة وتسليم. عطر صلوات، اے خدائے کریم، تراو بر روضۂ رسول کریم۔ صلی اللہ علیک یا رسول۔ حبیب اللہ صلی اللہ۔ وسلم۔ صلی اللہ علیہ۔ وسلم علیہ۔ ژوٗرمِس بندس منٛز پرو أسۍ انشاءاللہ المستعان۔ بہٕ کرٕ تۄہہِ اشارٕ، تمہِ ساتہٕ چھِ سلام ہٕنٛدۍ بند گُزارو انشاءاللہ۔ برشانِ حضرت محمد صلی اللہ تعالیٰ علیہ وسلم، سۄ گُزارو أسۍ تھوٚد ؤتھِتھ انشاءاللہ۔ بہٕ کرو اشارٕ، تُہۍ تہِ ؤتھۍزیو تھوٚد، سلامہِ ہٕنٛدۍ بند گُزارو انشاءاللہ تھوٚد ؤتھِتھ۔ پتہٕ چھِ اتھ بیٚیہِ زٕ ترٛےٚ بند، تِم تلاوت۔